چونکہ یہ سائی نشی دنیا کیا چھ تاز قدمس قدمس پیٹ گس انسان سجدہ کرن پروردگارس سبحان ربی اللہ سبحان ربی ال کیا چھ یہ پرانیو وشمت اس سدو ونکہ ثابت اوتروس سائن زانا اخ ونن موبائل اس پر سوس ونن کہ اخ تارک سو کیا زمین کھود پنچ لچھ گن بوڑ سبحان ربی اللہ اخ تارک زمین کھود پنچ لچھ گن بوڑ بیاکھ تارک چھ پنچہ لچھ گن بوڑ کس پنچہ گن نہ کیٚنٛہہ پنچہ لچھ گن بوڑ سبحان ربی ال ییٚلہِ مخلوق یُس تہٕ خالق کیُتھ آسہِ مٔزیٖد چھنہٕ بظٲہر أچھی چھس نہ یا زیادٕ کھۄتہٕ زیادٕ زٕ ساینس دپان أمِس چھِ ہتھ أچھ ساینسدان کیٛاہ ونان تٔمِس مٔزیٖد چھِ ہتھ أچھ تہٕ سُہ پروردِگار کیُتھ آسہِ ڈاکٹرن دپیوکھ تُہۍ ہیٚکِو نہ نقلی گۄردٕ بنٲیِتھ کیٛاہ نقلی گۄردٕ آ ساینسدانو واپس کہِ نق أسۍ ہیٚکو نہٕ بنٲیتھٕے کیٛاہ انسان سٕنٛدِ مطلب طاقتہٕ نِش چھِ بہر وجہ فرموس تِم چیٖز چھِ پروردِگارن بکوچ منٛز تھٲمٕتۍ کِڈنی منٛز کہِ اگر سٲری مخلوق جمع گژھِ تِم ہیٚکن سُہ بنٲیِتھ کینٛہہ سُہ نِظام یۄس نہ بکوچ پنٕنۍ کٲم چھِ ییٚتہِ چھِ ساینس سٹوٗڈنٹ یوت زیادٕ گوٚو مخلوق ہیٚکہِ جمع گٔژھِتھ یِم ہیٚکن نہٕ اکھ بنٲیِتھ کیٛاہ بنایَن ییٚمہِ پروردِگارن ییٖتۍ انسان بنٲے ییٖژٕ چشمہٕ بنانٕکۍ یوٗت دٮ۪ماغ بنووُن سُہ اللہ تعالیٰ کیُتھ آسہِ تَوَے مولانا روم فرماوان رحمتہ اللہ علیہ اے دِل اے قمر خُشتر یا آنکھِ قمر سازد اے دِل مےٚ وَن تا یہِ زوٗن چھا زیادٕ خوٗبصوٗرت کِنہٕ سُہ پروردِگار ییٚمِس زوٗن آسہِ بنٲومٕژ کیٛاہ خیالا چھُ زوٗن آسیٛا زیادٕ نورٲنی کِنہٕ پروردِگار پروردِگارٕے آسہِ اے دِل اے شکر خُشتر یا آنکھِ شکر سازد اے دِل مےٚ وَن تہٕ یہِ ماچھ چھا زیادٕ مٔدوٗر کِنہٕ تُہُنٛد نَمہِ مُبارک ییٚمہِ ماچھ بنوو پَتہٕ ٲسۍ مولانا روم پانَے فرماوان سُہ اوس ذِکِر کَران سٮ۪ٹھاہ کَرِہا نا بُزرگٕے اوس ؤلی خۄداے اوس سُہ کیٛاہ سٲنۍ پٲٹھۍ اوس اللہ اللہ اِنچہِ شیٖری ہستہٕ نام شیٖرو شکر مےٚ شوت جانم تمام فرماوان ٲسۍ اللہ اللہ یہِ خۄداے سُنٛد نامہِ مُبارک لفظِ اللہ لفظِ یہِ کوتاہ مٔدُر تہٕ میوٗٹھ چھُ مےٚ ہسا کوٚر اَمیُک وِرُد کیٛاہ کوٚرُم وِرُد گوٚو کثرت سان پَرُن کثرت سان مےٚ چھُ باسان میون بٲتِن بنیو شیٖرو شکر کیٛاہ بنیو شیٖر چھُ وَنان دۄدَس کَتھ شکر گوٚو کھنٛڈ دۄدَس ییٚلہِ کھنٛڈ رَلاوو کیٛاہ رَلاووس پَتہٕ آسہِ گرم گرم اَتے چَمو نہ مَزٕ کیٛاہ چھُ آسان تَتھ فرمو یِتھ کٲٹھۍ شیٖرَس رَلاوو شکر کیٛاہ یوٗتاہ تَتھ مٔدریر باسہِ پَتہٕ چاشنی تہٕ لَذت مِٹھاس یی تیُتھُے مِٹھاس چھُ آمُت میٛٲنِس بٲتِنَس اللہ اللہ کَرنَسٕے کیٛاہ میون بٲتِن چھُ بَنیومُت مخلوٗقَس پٮ۪ٹھ چھُ غور کَرُن مخلوٗقَس پٮ۪ٹھ چھُ غور کَرُن کہِ مخلوٗق ییٚلہِ یُس یہِ خالق کیُتھ آسہِ تَوَے فرمو اللہ تعالیٰ ہَن اِن نہ فی خلق سماوات والارض واختلاف الليل والنهار لآيات لأولي الألباب بے شک آسمان زٔمیٖن بناونَس منٛز دۄہ گوٚو تہٕ راتھ آیہِ رات گٔے تہٕ دۄہ آو اَتھ منٛز چھِ بَجہِ بَجہِ نِشٲنی عقلہِ والٮ۪ن ہِنٛدِ خٲطرٕ تِم چھِ غور کَران أتی چھِ وٕچھان تِم مخلوٗق ییٚلہِ یُس آسہِ تہٕ خالق کیُتھ آسہِ